امام حسن عسکری علیہ السلام فرماوان، سُہ چھُنہٕ اَسہِ منٛز یُس نٮ۪ماز پرِ نہٕ، تٔمِس چھُنہٕ مےٚ سۭتۍ کٕہٕنۍ تہِ واٹھ۔ کٕہٕنۍ تہِ واٹھ چھُس نہٕ مےٚ سۭتۍ۔ سُہ چھُنہٕ اَسہِ منٛز۔ لیس من امتی، سون اُمتی چھُنہٕ سُہ، سون شیعہ چھُنہٕ سُہ یُس نہٕ نٮ۪ماز پرِ۔ اچھا، ییٚلہِ مےٚ یہِ اوتن آیت پٔر نا، ویل للمصلین، وٲل ٲسِن کمن پٮ۪ٹھ؟ نٮ۪ماز گُزارن پٮ۪ٹھ۔ تِم نٮ۪ماز گُزار، الذین هم عن صلاتهم ساہون، یِم آسان کم توجہی کران نٮ۪مازِ۔ اتھ چھِ واریاہ طریٖقہٕ کم توجہی کرنس۔ مثال، نٮ۪ماز نہٕ وقتس پٮ۪ٹھ پرنی، یہِ گوٚو نٮ۪ماز کرُن ڈِگریڈ کرٕنۍ نٮ۪ماز، کم توجہی دِنۍ۔ مسجد منٛز اژُن، پتہٕ لاگُن شور تتہِ پٮ۪ٹھ، أتۍ لاگان ٲسِو أنٛدرٕ، زن ٲسۍ سبزی کٕنان تتہِ۔ کتھ، مسجد چھےٚ، یہِ چھُ خداوندِ کریم سُنٛد مورچہٕ، اتٮ۪ن چھنہٕ بیٚیہِ کانٛہہ کتھ کران۔ تُہۍ وٕچھِو باقین مُسلمانن کُن، چھا کتھا گژھان؟ کتھ گژھان نہٕ مسجدِ منٛز کرٕنۍ۔ یہِ چھُ مخصوٗص خداے سٕنٛدِ ذِکرِ خٲطرٕ۔ فقط صف اگر شہرن آسن، تتھ تہِ ونہِ انسان، یرحمکم اللہ، صف چھُے ہوٚل، یہِ کر سیوٚد۔ یہِ چھُس نہٕ ونان صف کر سیوٚد۔ تتھ چھُس ونان الصلاۃ، اشارٕ، صف کر سیوٚد۔ کِنہٕ یہِ ونٮ۪س، ہے صف کرتا سیوٚد، ہے یِتھ پٲٹھۍ کتھ نہٕ کینٛہہ۔ یعنی داد و فریاد چھنہٕ مسجد منٛز جٲیز کینٛہہ۔ داد و فریاد، یہِ چھنہٕ مسجد منٛز جٲیز کینٛہہ۔ امیر المومنین، اکھ صلواتھا کروس ہیٚدِ۔ امیر المومنین علیہ الصلوۃ والسلام اوس باغ اکھ، اتہِ ٲسۍ 500 کھۄرمہٕ کُلۍ۔ پرٛٮ۪تھ کھۄرمہٕ کُلِس نِش ییٚلہِ امیر المومنین اندر اژِ ہے، پرٛٮ۪تھ کھۄرمہٕ کُلِس اوس نٮ۪ماز زٕ رکٲژ پران۔ کُنہِ ساتہٕ پرِ ہے ییٚتٮ۪ن نٮ۪ماز زٕ رکٲژ، کُنہِ ساتہٕ پرِ ہے ہُتھ کُلِس تل، کُنہِ ساتہٕ پرِ ہے ہُتھ کُلِس تل، کُنہِ ساتہٕ پرِ ہے ہُتھ کُلِس تل۔ نہ، مُستحب نٮ۪ماز رکٲژ۔ توے چھِ دپان، یہِ مُستحبی نٮ۪ماز گژھِ جاے بدلے بدلے پرٕنۍ، جاے بدلے بدلے پرٕنۍ، تاکہِ یہِ زٔمیٖن دی پگاہ گوٲہی، اتٮ۪ن پٔرٕن نٮ۪ماز۔ ژےٚ گژھی نا دۄدٕ پتھرِ ہٕنٛز زٔمیٖن تہِ پگاہ گوٲہی دِنۍ، یور آیو اکہِ دۄہ، اتہِ تہِ پٔرٕن نٮ۪ماز۔ گژھِ نا دِنۍ؟ گُلمرگہِ زٔمیٖن تہِ گژھِ نا پگاہ گوٲہی دِنۍ، یور آیو یہِ لکھرِ پوریُک اکہِ دۄہ، یِم ٲسۍ ایٚکسکرشن کھٔتۍمٕتۍ، ییٚتہِ تہِ پٔرٕکھ نٮ۪ماز۔ سیوٚدُے کتھا۔ مٔزوٗرس گژھِ نا جاے ییٚتہِ سُہ مٔزوٗرۍ کران، سۄ زٔمیٖن تہِ گژھِ نا گوٲہی دِنۍ۔ اچھا، وٲجِب نٮ۪مازِ منٛز چھُ آمُت زیادٕ سٹرٛٮ۪س دِنہٕ، أکسٕے جایہِ پٔرۍزیو۔ گرس منٛز اگر گرس منٛز پٔرِو، تیٚلہِ پٔرِو مخصوٗص جایہِ وٲجِب نٮ۪ماز۔ مُستحب نٮ۪ماز روٗزِو ڈالان ڈالان۔ وٲجِب نٮ۪ماز کیٛازِ پٔرِو أکسٕے جایہِ؟ اَمیُک اثر چھُ رٹان یہِ زٔمیٖن۔ اَمہِ نٮ۪مازِ ہُنٛد اثر چھُ زٔمیٖن رٹان۔ پتہٕ اگر پگاہ نفر مرِ تہِ، أمِس آسہِ نہٕ جان سیوٚد نیران کِہیٖنۍ۔ یہِ أنِوُن نفر، ییٚمِس جان کٕنِس عالمس منٛز چھُ، تھٲیوُن أتی ییٚتٮ۪ن یہِ نٮ۪ماز آلریڈی پران اوس۔ أمِس ژَلہِ اَمیُک، یہِ نَے، أمِس نیرِ جان آرام سان، أمِس میلہِ راحت۔ تَوَے اوس حضرت آیت اللہ مرعشی نجفیَن کٔر باضٲبطہٕ ؤصیت نیٚچوِس، گوٚبرٕ، ییٚلہِ پگاہ مَرٕ، یہِ جاے نماز ترٛٲوزٮ۪ن کفنَس سۭتۍ سۭتۍ، کیٛازِ مےٚ چھے 270 ؤرِیَن اَتھ پٮ۪ٹھ نٮ۪مازِ شب پٔرمٕژ، أمۍ چھُ اثر روٚٹمُت۔ ییٚلہِ ژٕ نٮ۪ماز پَرَکھ، اگر ژےٚ ہُم أچھ یَلہٕ گژھنَے، ژٕ وٕچھَکھ ملٲیکَن ہُنٛد غوغا، شور، اورٕ یورٕ ملٲیِک نَژان، ییٚمِس تہِ نٮ۪ماز گنٛڈنہٕ یِوان چھِ۔ اگر تِم أچھ اَسہِ یَلہٕ گژھن، نٮ۪مازِ وِزِ ییٚمہِ وِزِ نٮ۪ماز چھِ أسۍ گنٛڈان، تَمہِ وِزِ چھِ ملٲیِک شور تُلان، ہُے! پٔتۍ کِنۍ صفہٕ گنٛڈان، یَپٲرۍ یِوان أڑۍ ملٲیِک، ہُپٲرۍ یِوان أڑۍ ملٲیِک۔ بیٚیہِ ییٚتٮ۪ن ذِکرِ امام حسین گژھِ، اَتٮ۪ن چھِ ملٲیِکَن ہُے وۄتھان، ہُے۔ ملائکۃ فوج ینزل و فوج یصعد۔ ملٲیِک چھکہٕ وادے یِوان، وسان، گژھان نٲزِل۔ أکہِ ییٚتٮ۪ن مےٚ اوٚتام ووٚن تۄہہِ، فرشِ عزا ترٛٲیِو، خاک تھٲیِو أتی سینٹرل پوینٹ ییٚمہِ عزادٲری ہُنٛد، أکی سینٹرل پوینٹ، أتی چھِ ملٲیِک گژھان نٲزِل۔ ییٚلہِ پتھ کالہِ کانٛہہ بٮ۪مار گژھِ ہے، پتہٕ کیٛازِ ٲسۍ ترٛاوان أسۍ ییٚتٮ۪ن بچس؟ أسۍ ترٛاوہون دروازس نِش۔ نہ، ییٚتٮ۪ن چھُ ملٲیکن ہُنٛد نزوٗل۔ یہِ چھُ ملٲیکن ہُنٛد نزوٗل۔ ییٚلہِ تہِ کانٛہہ ذِکر یی کرنہٕ، چاہے سۄ ذِکرِ درود یی پرنہٕ، کانٛہہ تہِ ذِکر گژھِ، یا ختم یی پرنہٕ، پتہٕ چھِ أسۍ گول بناوان۔ گولٕے کیٛازِ؟ یُس تہِ ذِکرِ ہُنٛد مرکز آسہِ، ایپی سینٹر آسہِ، تَتہِ چھِ ملٲیِک نٲزِل گژھان۔ ییٚتٮ۪ن توجہ آسہِ سارنٕے کُن۔ یَتھ مجلسِ عزاہَس منٛز توجہ آسان، یہِ کیٛاہ منٛزٕ باگ ییٚتٮ۪ن۔ یہِ پتہٕ رٮ۪وایت چھےٚ یہِ۔ ملائکۃ فوج ینزل و فوج یصعد۔ لہذا اگر کانٛہہ تہِ مُشکِل آسہِ، منٛگُن گژھِ امام حسین مجلس منٛز۔ ییٚلہِ نہٕ اتٮ۪ن سٲنۍ مُشکِل روا گژھن، پتہٕ کر گژھن؟